السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٹوڈنٹس، یُس زن کلاس 8th چھُ، کلاس 8th چھُ وۄنۍ اَسہِ لاسٹ کوسچنس پَرُن میٹلز اینڈ نان میٹل منٛز، uses of metals and non-metals۔ یہِ چھُ تۄہہِ لاسٹ کوسچن یَتھ منٛز پَرُن، میٹل کَتہِ کَتہِ چھِ یوٗز گژھان، یوٗزز کیٛاہ چھِ میٹلزٕکۍ تہٕ نان میٹل یوٗزز کیٛاہ چھِ۔ أسۍ پَرو گۄڈٕنیتھ کہِ یوٗزز آف میٹلز کَتہِ کیٛاہ چھُ۔ Uses of metals. Use of metals. وٕچھ سا، سارنٕے چھِ اَسہِ پتہ کہِ یُس زن کاپر تہٕ المونیم چھُ، copper and aluminium, copper and aluminium, یِم زٕ چھِ اَسہِ لگان یوٗز۔ کتھ منٛز چھِ یِم زٕ میٹل گژھان؟ یِم چھِ گژھان یوٗز وایرز بناونس منٛز۔ کتھ منٛز چھِ گژھان گوٚبُر یوٗز؟ وایرز بناونس منٛز چھِ یِم یوٗز گژھان۔ دوٚیِم یوٗز، یُس زن آیرن یا کاپر تہٕ آیرن چھُ، کاپر اینڈ آیرن، یہِ چھُ گژھان یوٗز ہاؤس ہولڈ یوٹینسلز بناونس منٛز۔ ہاؤس ہولڈ یوٹینسلز، یِم زن گرِکۍ چیٖز چھِ آسان، تِم چھِ اَسہِ بناونس منٛز مدد کران یا بناوان چھِ تِم کمِکۍ؟ کاپرٕکۍ تہٕ آیرنٕکۍ چھِ أسۍ تِم بناوان۔ ترٛیٚیِم یوٗز، یُس زن زِنک چھُ، سُہ چھُ لگان گلونایزیشن پروسیس خٲطرٕ۔ یُس زِنک گلونایزیشن پروسیس خٲطرٕ، گلونایزیشن پروسیس، گلونایزیشن پروسیس گٔے سُہ پروسیس ییٚمہِ سۭتۍ زن آیرن چھِ رسٹنگ بچان، رسٹنگ نِش چھُ آیرن بچان، کروجن نِش چھُ آیرن بچان، مطلب کہِ تتھ چھِ أسۍ پٮ۪ٹھ زِنک کوٹنگ کھالان۔ ژوٗرِم اکھ، اگر أسۍ ژوٗرِم یوٗز میٹلس کتھ، اگر أسۍ سلور تہٕ گولڈ وٕچھون، سلور اینڈ گولڈ، سارنٕے چھِ پتہ یہِ چھِ گژھان جیولری بناونس منٛز یوٗز۔ ٹھیٖک چھا؟ سلور تہٕ گولڈ، یِم گٔے ژور یوٗز۔ پوٗنٛژِم یوٗز اگر أسۍ مرکریُک یوٗز اگر أسۍ وٕچھو، مرکری، یہِ چھُ گژھان یوٗز تھرمامیٹرن منٛز۔ کٕمن منٛز چھُ گژھان گوٚبُر یہِ یوٗز؟ تھرمامیٹرن منٛز چھُ یوٗز گژھان مرکری۔ یُس زن تھرمامیٹر چھُ آسان، تتھ منٛز چھُ مرکری گژھان یوٗز۔ یا اگر أسۍ بیٛاکھ وٕچھو، یُس زن کرومیم، کرومیم تہٕ نِکل یُس زن چھُ، سُہ چھُ گژھان الیکٹروپلیٹنگ خٲطرٕ یوٗز۔ کمہِ خٲطرٕ چھُ گوٚبُر گژھان یوٗز؟ الیکٹروپلیٹنگ خٲطرٕ چھِ تِم یوٗز گژھان۔ یِم گٔے uses of metals, uses of metals۔ تُہۍ ہیٚکِو یِم زٕ نوٹ ڈاؤن کٔرِتھ۔ وۄنۍ چھُ دوٚیِم uses of non-metals۔ Non metal کتہِ کتہِ چھِ یوٗز گژھان؟ أسۍ تُلو گۄڈٕنیُک نان میٹل ہائیڈروجن۔ وٕچھ سا، ہائیڈروجن چھُ گژھان یوٗز اَسہِ امونیا بناونس منٛز۔ کتہِ چھُ گژھان یوٗز؟ امونیا بناونس منٛز چھُ اَسہِ ہائیڈروجن گژھان یوٗز، اکھ یوٗز۔ بیٛاکھ یوٗز اگر أسۍ امہِ ہائیڈروجنُک لیکھو، یہِ چھُ ہائیڈروجنیشن پروسیس منٛز گژھان یوٗز۔ ہائیڈروجنیشن، ہائیڈروجنیشن پروسیس گٔے سُہ پروسیس ییٚمہِ کِنۍ ذٔریعہٕ زن أسۍ ونسپتی گھی چھِ بناوان۔ ونسپتی یعنی کہِ انڈسٹریل یوٗز چھُ اتھ ہائیڈروجنس ایفیکٹ آسان۔ ونسپتی گھی چھِ أسۍ ہائیڈروجنیشن پروسیس کہِ ذٔریعہٕ بنان، یعنی کہِ اتہِ چھِ أسۍ ہائیڈروجنیشن پروسیس چھِ أسۍ تتہِ ونان، ییٚمہِ ساتہٕ کیٹالسٹ کہِ مدتہٕ سۭتۍ ہائیڈروجن کرون ایڈ۔ ٹھیٖک چھا؟ ویجِٹیبل آیل یُس زن چھُ آسان، تتھ چھِ أسۍ کران کیٹالِک ہائیڈروجن، تتھ چھِ ونان ونسپتی گھی۔ دوٚیِم یوٗز اگر أسۍ وٕچھو، مثال، بیٛاکھ یوٗز، اگر أسۍ کاربن تُلہون، کاربن چھُ سارنٕے پتہ کہِ الیکٹروڈ بناونس منٛز چھُ یوٗز گژھان۔ کتھ منٛز چھُ گژھان یوٗز؟ الیکٹروڈ بناونس منٛز چھُ یوٗز یہِ گژھان۔ اگر أسۍ نائٹروجن تُلہون، نائٹروجن، نائٹروجن کتہِ کتہِ چھُ یوٗز گژھان؟ نائٹروجن چھُ گژھان یوٗز گۄڈٕ as food preservative, food preservative. یا یِم زن نائٹروجنٕکۍ کمپاؤنڈ چھِ آسان، تِم چھِ گژھان یوٗز TNT بناونس منٛز۔ TNT یعنی کہِ ٹرائی نائٹرو ٹالوین، ٹرائی نائٹرو ٹالوین، TOLUENE، try Nitro. یا امہِ سۭتۍ چھِ أسۍ بنان نائٹرو گلائسرین تہِ، کمپوز نائٹروجن سۭتۍ بنان نائٹرو گلائسرین، ایکسپلوزِو چھُ پتہٕ یوٗز گژھان۔ یہِ گوٚو نائٹروجن۔ یا اگر أسۍ سلفر تُلہون، سلفر چھُ گژھان اَسہِ یوٗز سلفرک ایسڈ بناونس منٛز، H2SO4 بناونس منٛز چھُ اَسہِ مدد کران۔ یا سلفر چھُ اَسہِ یوٗز گژھان گن پاؤڈر بناونس منٛز، گن پاؤڈر بناونس منٛز چھُ اَسہِ یوٗز گژھان۔ یا اگر أسۍ آکسیجن تُلو، ساروی کھۄتہٕ امپورٹنٹ، بریتھنگ خٲطرٕ چھِ أسۍ یہِ یوٗز کران۔ ٹھیٖک۔ یا کلورین اگر أسۍ تُلون، یہِ چھُ گژھان use as purification of water۔ Purification خٲطرٕ چھِ أسۍ یوٗز ہٮ۪کان یہِ کٔرِتھ، یعنی کہِ واٹر پیوریفکیشن خٲطرٕ کلورین ٹیبلِٹ أسۍ یوٗز ہٮ۪کان أسۍ کٔرِتھ۔ یِم گٔے گوٚبُر یوٗز آف نان میٹلز، اَمہِ برونٛٹھ چھُ یوٗز آف میٹلز۔ اُمید چھِ کہِ زَن یہِ لیکچر یہِ آسہِ تۄہہِ انشاءاللہ پرمت سمجھ آمُت۔ تہٕ